اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dated 5th of August 2020, class 8th, subject Social Science, Resource and Development, chapter Human Resource. پیارے بچو، آز پرو أسۍ ہیوٗمن رِسورسُک بیٛاکھ اکھ کلاس۔ کرو أسۍ سٹارٹ کتہِ پٮ۪ٹھ؟ نیچرل گروتھ ریٹ کیٛاہ گٔے؟ The population increase in the world is mainly due to rapid increase in natural growth rate. دَپان یُس ہسا دُنیاہَس منٛز پاپولیشن اِنکریٖز چھِ گژھان، یہِ ہسا چھِ زیادٕ پَہنَس ریپِڈ گژھان increase in natural growth rate. Natural growth rate سۭتۍ چھِ زیادٕ یہِ ریپِڈ گژھان دُنیاہَس منٛز وٕنکیٚنَس population. Migration is another way by which population size change. اَمہِ پَتہٕ چھِ یِوان بیٛاکھ اکھ طریٖقہٕ اکھ، ییٚمہِ سۭتۍ پاپولیشن اِنکریٖز چھِ گژھان، تَتھ چھِ وَنان migration. People may move within a country or between countries. کیٛازِ لُکھ چھِ اَکہِ کنٹری پٮ۪ٹھ بیٚکِس کنٹری موٗو گژھان، پھیران یا کران مایگریشن کران، تہٕ اَمہِ سۭتۍ چھِ ہٮ۪کان پاپولیشن اِنکریٖز گٔژھِتھ بیٚکِس جایہِ۔ Immigrants are people who leave a country. اِمِگرٛنٹٕس گٔے تِم لُکھ یِم پننہِ کنٹری ترٛاوان، پتہٕ گژھن بیٚکِس کنٹری منٛز۔ اچھا، emigrants are those who arrive in a country. اکھ گوٚو اِمِگرٛنٹ، بیٛاکھ گوٚو اِمِگرٛنٹ۔ تہٕ یِم اِمِگرٛنٹٕس چھِ، تِم ہسا گٔے تِم لُکھٕ، یِم ہسا ایرایو اِن اے کنٹری، یِم ہسا اَکہِ کنٹری پٮ۪ٹھ بیٚکِس کنٹری ایرایو گژھن۔ مان ژٕ، اَکہِ کنٹری پٮ۪ٹھ یِن، وٕنِس یہِ کانٛہہ اِمِگرٛنٹ گوٚو سُہ، یُس فی الحال أسۍ نِمون، یُس شری لنکا زَن ترٛایہِ کانٛہہ نفر، شری لنکا پٮ۪ٹھ یی کانٛہہ نفر اِنڈیا، تہٕ تَس وَنو أسۍ، یہِ گوٚو اِمِگرٛنٹ۔ تہٕ اَمہِ سۭتۍ تہِ چھِ ہٮ۪کان پاپولیشن اِنکریٖز گٔژھِتھ۔ Countries like the United States of America and Australia have gained in number by immigration or emigration. Country کینٛہہ نِموکھ أسۍ دُنیاہَس منٛز، وٕنکیٚنَس کینٛہہ country, United state of America وٕچھون، آسٹریلیا وٕچھون، یِمَن منٛز یِمو اَکھ نمبر اَکھ چھُ حٲصِل کوٚرمُت کَتھ منٛز؟ پاپولیشن اِنکریٖز گژھنَس منٛز۔ تَتھ چھِ وَنان، یَتھ وَنان چھِ اِمِگریشن۔ کیٛازِ چھِ اَتہِ اورٕ زیادٕ لُکھ گژھان، اِمِگریشن اورٕ کران؟ کہِ اَتہِ چھِ بیسِک فیسلٹیٖز تہٕ بیٚیہِ چھِ اَتہِ میلان یِمَن پرٛٮ۪تھ کُنہِ اَندٕ، کیٛاہ چھِ ناو، وۄنۍ زَن آسہِ یِمَن کینٛہہ اورٕ جاب کَرٕنۍ اَتہِ، اَتہِ چھِ ہٮ۪کان یِمَن جاب واب میلِتھ، باقٕے فیسلٹی چھِ ہٮ۪کان یِمَن اَتہِ میلِتھ۔ تِم مطلب یِمَن چھِ ہٮ۪کان اَتہِ زِندگی ہِنٛدۍ کینٛہہ ضروٗریات پوٗرٕ گٔژھِتھ۔ اَمہِ وجہ چھِ اَتہِ لُکھ أکِس جایہِ پٮ۪ٹھ اور بیٚکِس جایہِ ٹرانسفر گژھان یا پَنُن پان اور گژھنہٕ خٲطرٕ مایگریشن کران، پانہٕ مایگریشن ہٮ۪کان اور کٔرِتھ اَصٕل پٲٹھۍ۔ تہٕ یِم کٕم کنٹری چھِ؟ یونایٹڈ سٹیٹ آف امریکہ چھِ، آسٹریلیا چھِ یا باقٕے کینٛہہ کنٹریز چھِ۔ Sudan is an example of a country that has experienced a loss in population number due to out migration or emigration. دَپان سوڈان چھِ اَکھ کنٹری اَکھ، سوڈان چھِ اَکھ کنٹری اَکھ، یہِ چھِ اَکھ ایگزامپل ییٚتہِ یِمن ایکسپیرینس چھِ گٔمٕژ کہِ تِہنٛز پاپولیشن لاس گژھان دۄہ کھۄتہٕ دۄہ، ڈِکریٖز گژھان۔ کیٛازِ؟ تِم لُکھ چھِ کران مایگریشن، تِم چھِ تَتہِ نیران، تِم چھِ ہٮ۪کان باقین کنٹرین منٛز پَنُن گُزر بسر کٔرِتھ۔ یِتھَے پٲٹھۍ وٕچھو أسۍ پَتہٕ برٛونٛہہ کُن پَکو، the general trend of international migration is from the less developed nations to the more developed nations in search of better employment opportunities. یُس اَکھ جنرل اَکھ ٹرینڈ نِمو أسۍ وٕنکیٚنَس انٹرنیشنل مایگریشنَس منٛز یُس یِوان چھِ، اَکھ جنرل ٹرینڈ اَکھ، سُہ کیٛاہ چھِ کہِ لُکھ چھِ کران مایگریشن تِمو کنٹریو پٮ۪ٹھ یِم لیس ڈیولپڈ چھِ آسان، گژھان کوٚت چھِ تِم؟ یِم مور ڈیولپڈ نیشنز چھِ، توکُن کران تِم مایگریشن۔ کیٛازِ؟ In search of better employment opportunities، کہِ اَسہِ ہسا میلہِ اَکھ بہتریٖن اَکھ روزگار ذٔریعہٕ اَکھ میلہِ اَسہِ اَتہِ۔ تَوَے چھِ یِم ہٮ۪کان اور پَنُن، کیٛاہ چھِ ناو، مایگریشن کٔرِتھ۔ Within countries, large number of people may move from the rural to urban areas in search of employment, education and health facilities. اگر أسۍ کنٹری منٛز وٕچھو، واریاہ لُکھ چھِ تِم آسان یِم پَنُن کیٛاہ کَران چھِ، تِم چھِ کَران موٗو۔ تِم چھِ کَران موٗو کَمہِ خٲطرٕ؟ کہِ گامو پٮ۪ٹھ تِم سرینگر سِٹیَن کُن گژھان، گامو پٮ۪ٹھ تِم سِٹیَن کُن گژھان۔ کیٛازِ؟ اَتہِ ہسا میلہِ اَسہِ سِٹیَن منٛز، اَکھ ہسا میلہِ بیٹر ایجوکیشن تہِ میلہِ، بیٹر ایمپلایمنٹ میلہِ، یا ہیلتھ فیسلٹیٖز تہِ میلن۔ اَمہِ خٲطرٕ چھِ یِم گامو پٮ۪ٹھ نیران، یِم چھِ گژھان سِٹیَن کُن مایگریشن کرنہٕ خٲطرٕ مجبوٗر۔ باقی والسلام، بیٛاکھ یِمو کلاس پَرو أسۍ اِنشاء اللہ تعالیٰ صُبحس۔ السلام علیکم۔